اعلان اور تلک اونٹ تو تک کرو دون دون اعلان نا نا اونٹس گئے زیادہ کالس اعلان اور سزا کیا گئے اکہ دہ تج ایک صحاب صاحبن روپیے ٹھیل سون سون روپیے ٹھیل حضور نش آو یار صاحب یہ تل مے گوڑ گھن تلن تک تک کھسا ذمہ داری کت کالس کھسا پہ وات ناون حضرت امام ابو حنیفہ رحمۃ اللہ علیہ یہ ونان مے دن زہائے کنس دوک اکہ بج دم دوک کم دم اکہ بج ماج دم دہ تمہن بہت وات پکان بوڑھ موجا اس امس کیا تم بت پھت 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 زن یت کلس پہ تلان دم ام کور مے آلو اے ابو حنیفہ تل یور ول یت پھتس دی زیر رسا دپا ابو حنیفہ مے گو خیال شاہ ما ات زیر زن کو تلن یہ امس کلس پہ تلان ہاں تھوت تلت کی دپن ابو حنیفہ یتھے مے ات لو یہ سج ہے مسجد ثکے سج بسن تر ہے دپن یہ لوک تو یہ کس رود مجھے یہ زیادہ بہت پریشان بہ کت بہت زائم یہ کت واتن بہت یت رٹن یہ واتن یہ کسن دپا ابو حنیفہ بس فکر پہ نژنا ہو یہ کون چھ یت تل تو تلن گھنا یل تل وہ کیا ذمہ داری واتن ذمہ داری یہ چھ کہ پہ ثوپ کر کر مزہ یا ساؤتھ افریقہ پوچھ مے وی تک گسان مے پی سی واقعہ مجھے گسان یتن نش مفتی چھس بہت مے گسان دنن نش گئیس ہاؤس بیوٹ ہاؤس بوٹس مز بیٹ ود کیا بس رات اتن تک حساب آپ بہن کہ بہرحال پسند موجود یہ جان بہرحال اصل نفر ہے یہ دیندار نفر تہ خوش تہ مالدار یہ آئی ہاؤس بوٹ وول مین گن یہ آسان پہ عب ثنان سرسے ونت پہ یہ آو لوگس موٹا دن کس امس بزرگ امس موٹ پہ موٹ بہ دان دان موٹ یتھ دان موٹ پکان ام سن ساری گرک وار رازا رازا مہ ونس یت دعی خر کر تو مے کور ور بالغ گمس مز وازمس دعی خرا کرتس یہ مس ون ون میون پوت ووت یہ شاہ کرت ات اکس کور کر تو مے ست اکس کور کر کیا ست ہے یتھے امی وون یہ مے بدل کان مے بدل خوشنا موٹ دا ات پی و یل گئی ات کیا گئی و یل مجلس گئی خاموش مجلس گئی ٹوٹل کیا خوش وچان مے کن بس وا امس کن مے دب مے پوس میون کی کالا کہ پس گو احساس ہو چول ہاؤس بوٹ وول اہن یہ مسلہ سانہ خاطر کشیر مز یہ امس گو احساس یہ مجلس کیا گئی اچانک کس چینج گئی دم یہ ونان مے خیر چھا مے کرا کان تیس غلط کتھ مے ژے کر تیس کتھ جانور گی کرنے چیت مے کرنا یہ ژے پتہ چھ یہ کشر یہ امس کور بیاکھ مسلہ امس کور بیاکھ سوال مے بہرحال یہ علم اس دپن مے کرا غیر شرعی حرکت مے کرا وہ کیا ون بہ مے زی نہ غیر شرعی حرکت کرت نہ کہ لیکن وچن اس تیز ایمان سطح وہ کیا ون بہ مے چھ یہ جواب دوں نتہ کیا ماحول سن وہ لڑکی کیا ون اچھا علم اخ تہ مز مز زان مولانا حسین غازی صاحب حاجن کر ہوتا مکہ مکرم اکثر سہ حاجن کر خدمت کپوارہ اکہ سائڈ روز مے سمکھے رات تم ووت مے واقعہ تم ووت مے رات واقعہ دپن بہ حرمِ پاک مز نبر نیران مے خاندار ست مے گھن ڈیرس پہ ات گڑ مے دت گاڑ ات گڑ رکیے ام تلنس بہ مے ووت مے تراؤ یت بہت پنس سٹاپس پہ مے تراؤ یل ام دپ تہ کت گھن یہ عرب دپن مے گھن فلن جائے دس بہ تراؤ تتی ترونس پنس گیٹس پہ مے دت پوس ام رٹ پوس امس لوگ مس بس قشر تو بہرحال امس آپس دن مے کارڈ کن سات مے نش یہ بس یہ جائے روزان مکس من فلن جائے ضرورت بہ مدد اسی کی کر دپن مے گئی مس تعلقات وچھ یہ گھر وچھ میون گھر اکہ دہ کرمو دعوت اکہ دہ کرمو دعوت کر تو بہرحال مین زنان تہ گئی بہت گوس وچھ بہت زنان بیٹھ اکہ سائڈ مرد بیٹھ کیا بیس پردس مز دپن یہ ونان مے کس ام سنان ام سن زنان ونان مے زن خانداری دپنس ژے کان بیٚیہِ ہمشیر اکھ دوٚپنس آ دوٚپنس مےٚ ژےٚ ہمشیر اکھ ژٕ کر کٲم بہٕ کرٕ پننہِ ہمشیرس چٲنِس خانٛدرس سۭتۍ ژٕ کر پننہِ ہمشیرس میٲنِس خانٛدرس دوٚپُن ہُہ موٗز کُس کٲشُر یہِ کیاہ بلاے یہِ چھُ ونان مےٚ ژٕ کتھ تپالہِ ووٚنتھس بہٕ کُس اسلٲمی معاشرٕ چھُ یِہوے سادٕ معاشرٕ اسہِ کیاہ بنوو یہِ اسہِ بنوو یوٗت معاشرٕ آز اگر یہِ ونہِ کانٛہہ انسان تٔمِس کیاہ کران